الرجيم. بسم الله الرحمن الرحيم. سون أزیُک سورہ چھُ سورۃ العادیات۔ بسم اللہ الرحمن الرحیم۔ گۄڈٕ کرو أسۍ اصل پٲٹھۍ، پرنُک انداز چھُ اَسہِ یُس چھُ سُے تلاوت کرو أسۍ۔ تُہۍ تھٲیِو دھیان۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ والعادیات ضبحا۔ فالموریات قدحا۔ فالمغیرات صبحا۔ فأثرن به نقعا۔ فوسطن به جمعا۔ إن الإنسان لربه لكنود۔ وإنه على ذلك لشهيد۔ وإنه لحب الخير لشديد۔ أفلا يعلم إذا بعثر ما في القبور وحصل ما في الصدور۔ إن ربهم بهم يومئذ لخبير۔ أسۍ حظ ترٛاوو نظر أسۍ کَمہِ آیہِ چھِ پَران، یہِ اوس اَسہِ پَرنُک طریٖقہٕ، مگر أسۍ چھِ اَتٮ۪ن توڑ پھوڑ کَران۔ راتھ پٮ۪ٹھ أسۍ پٔتِم نوٗرانی کَرے رِوِجن، شُکُر تہٕ ثنا رب، یَتھ منٛز چھِ واریاہ قواعد تِم منٛز آمٕتۍ۔ تُہۍ تھٲیزیو دھیان سان، اَتھ منٛز چھُ اِخفا تہِ آمُت، ادغام تہِ آمُت، اِخفاء شفوی تہِ آمُت، ادغام شفوی تہِ آمُت، غنہ تہِ آمُت، مدہ تہِ آمژٕ تہٕ بیٚیہِ حروف مدہ تہِ آمٕتۍ۔ تُہۍ تھٲیزیو نظر۔ والعادیات ضبحا چھِ پَران۔ اوترے پوٚر مےٚ کلاس لٔڑکن أکۍ، والعادیات ضبحا۔ والعادیات ضبحا، گۄڈے داد چھِنہٕ کینٛہہ ضبحا، بلکہِ چھُ ضاد، ضبحا۔ اگر أسۍ اَتٮ۪تھ رُکو، والعادیات ضبحا، اگر رُکو أسۍ اَتنَس، تیٚلہِ چھُ پَرُن والعادیات ضبحا، تِکیٛازِ دۄن زبرن وقف آسہِ کَرُن، اکھ زبر ژَٹٕنۍ تَتنَس، تَتھ بَناوو الف۔ تَوَے پوٚر والعادیات ضبحا۔ اگر نہٕ رُکو، تیٚلہِ چھُ پَرُن والعادیات ضبحا فالموریات قدحا۔ والعا، اکھ گوٚو ہمزہ آ، بیٛاکھ گوٚو عین، گوٚو آ۔ ول، اَتَس چھُ آ، نہ کہِ آ۔ والعادیات ضبحا۔ والعادیات ضبحا نہٕ کینٛہہ، بلکہِ بہتریٖن طریٖقہٕ شاہ ترٛاوو، والعادیات ضبحا، والعادیات ضبحا، فالموریات قدحا۔ فالموریات نہٕ کینٛہہ، بلکہِ میم واو پیش مو، واو ساکنہ سے پہلے میم پر پیش آئے، اس لیے واو مدہ ہوگا۔ فالموریا، فالموریا نہٕ کینٛہہ، تِکیٛازِ کھڑا زبر چھِ الف مدس برابر، یہِ چھِ حرف مدٕکۍ پٲٹھۍ کھیٖنچِتھ پَرُن۔ فالموریات۔ والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا۔ فالمغی، غین یا زیر غی، یا مدہ، را کھڑا زبر را، کھڑا زبر، دۄنوَے جایہِ زیٹھراوُن۔ فالمغیرات صبحا، والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا۔ فأثرن به نقعا۔ فأثر چھُنہٕ کینٛہہ، بلکہِ فأثر۔ سین اکھ گوٚو فأثر، سین را زبر سر۔ بیٛاکھ گوٚو ثا، فأثر۔ سیٖٹی نہٕ کَڑٕنۍ کینٛہہ، نرم آوازِ منٛز پَرُن۔ فأثرن به نقعا۔ فأثرن به نقعا۔ أسۍ چھِ پَران فوسطن به جمعا۔ فوسط، اکھ گوٚو سین تا زبر ست، فوسط۔ بیٛاکھ گوٚو سین طا زبر سط، فوسطن به جمعا۔ فوسطن به جمعا۔ اکھ مِنٹ حظ۔ حروف مستعلیہ چھِ ستھ۔ یاد تھاوُن حظ، حروفِ مستعلیہ ستھ۔ اکھ چھِ خا، بیٛاکھ گوٚو صاد، بیٛاکھ گوٚو ضاد، بیٛاکھ گوٚو با، بیٛاکھ گوٚو طا، بیٛاکھ گوٚو قاف، بیٛاکھ گوٚو زا۔ اُہُنٛد مجموعہ چھُ خص ضبط قز۔ شارٹس منٛز تھاوُن یاد، خص ضبط قز۔ خا، صا، ظا، با، طا، قاف، زا۔ یِم ستھ حروٗف چھِ، اگر یِمن تل زیر تہِ کینٛہہ تہِ آسہِ نا، یِم چھِنہٕ باریٖک گژھان زٕہٕنۍ یِم حروٗف، یعنی یِم چھِنہٕ نرم آواز منٛز یِوان پرنہٕ کینٛہہ۔ یِم چھِ، یِم ستھ حروٗف تھٲیزیو ہمیشہِ یاد۔ یِم ستھ حروٗف چھِ ہمیشہِ، ہمیشہِ، ہمیشہِ یِوان پوٗرٕ پرنہٕ، یعنی مۄچہِ آواز منٛز۔ ییٚتٮ۪تھ چھُ آمُت فوسط، أسۍ ہٮ۪کو پٔرِتھ فوسط تہِ، بلکہِ طا چھُ حرفِ مستعلیہ منٛز، اس لیے اَتھ پَرو فوسط، سیٖن طا زبر سط۔ یہِ طا چھُ آمُت حرفِ مستعلیہ منٛز ییٚکیٛاہ۔ فوسط، فوسطن به جمعا۔ والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا۔ فوسط نہٕ کینٛہہ، بلکہِ سط، کیٛازِ طا چھُ حرفِ مستعلیہ منٛز۔ اَمہِ پتہٕ تھٲیِو نظر، اِنَّ، نوٗنَس پٮ۪ٹھ تشدیٖد یعنی غُنہ، اِنَّ، نوٗن لام زبر نل، اِنسان، نوٗن ساکِن پتہٕ آمُت سیٖن، سیٖن چھُ حرفِ اِخفا منٛز، اس لیے گژھِ اَتھ اِخفا۔ إِنَّ الْإِنسَانَ لِرَبِّهِ، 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 را با زبر رب، با زے بِ، تشدیٖد وول حرف سختی سان پرُن۔ إِنَّ الْإِنسَانَ لِرَبِّهِ لَكَنُودٌ۔ نوٗد کیٛازِ پوٚر مےٚ؟ تِکیٛازِ پٔتِم حرف بنوو ساکِن اَسہِ۔ اَتھ گژھِ، ییٚلہِ یہِ ساکِن بنیو دال، یہِ بنیو قلقلہ منٛز۔ قاف تا با جیٖم دال، دال پتہٕ جزم گژھِ، سُہ بنہِ قلقلہ، اس لیے کوٚر مےٚ قلقلہ۔ إِنَّ الْإِنسَانَ لِرَبِّهِ لَكَنُودٌ۔ یِتھَے کٔنۍ چھِ سیم آواز یِہوٚے بیٚکِس آیتہِ ہٕنٛز۔ وَإِنَّ، نوٗن پتہٕ تشدیٖد، وَإِنَّهُ عَلَى، عَلَى، عین زبر آ، آ چھُنہٕ کینٛہہ، بلکہِ عین زبر آ۔ وَإِنَّهُ عَلَى ذَلِكَ لَشَهِيدٌ۔ پوٚتُس قلقلہ۔ یِتھَے کٔنۍ بیٛاکھ، وَإِنَّهُ، نوٗن پٮ۪ٹھ تشدیٖد غُنہ، وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ بسم الله الرحمن الرحيم. والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا۔ جمع نہٕ کینٛہہ، بلکہِ جمعا۔ إِنَّ الْإِنسَانَ لِرَبِّهِ لَكَنُودٌ، وَإِنَّهُ عَلَى ذَلِكَ لَشَهِيدٌ، وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ اَمہِ پتِم آیت، اَمہِ پتِم آیت چھِ افلا، افلا یعلم، اکھ گوٚو عین، افلا یا، بیٛاکھ چھُ، اکھ گوٚو ہمزہ، افلا یا، بیٛاکھ گوٚو عین، یَتَس چھُ عین۔ افلا یعلم، افلا، مسعودی صٲب، مایِک کٔرِو بنٛد۔ افلا یعلم، افلا یعلم اذا، اذ چھُنہٕ کینٛہہ بلکہِ اذا، الف مدہ، الف سے پہلے زا کے اوپر زبر، اس لیے الف مدہ ہوگا۔ افلا یعلم اذا بعی، چھُ پران أسۍ، اتھ چھِ بُ یا پران بُ سِرا، اتھ چھِ با عین پیش بُع، ثا ثی بُع، ثی را زبر را۔ افلا یعلم اذا بعثر ما فی القبور۔ ما فی قبور چھُنہٕ کینٛہہ، بلکہِ چھُ ما فی القبور۔ یاد تھاو، ما فی قبور چھُ غلط، بلکہِ چھُ ما فی القبور۔ وحصل، وحصل نہٕ کینٛہہ، بلکہِ صاد پٮ۪ٹھ تشدیٖد، سختی سان۔ وحصل ما فی الصدور۔ اِنَّ، نوٗن پٮ۪ٹھ تشدیٖد غُنہ۔ اِنَّ رَبَّهُم، میٖم ساکنہِ پتہٕ آمُت با۔ اس لیے اخفاء شفوی گژھِ۔ اِنَّ رَبَّهُم، غُنہ تہٕ اخفاء سان۔ اِنَّ رَبَّهُم بِهِم، اِنَّ رَبَّهُم بِهِمْ يَوْمَئِذٍ لَخَبِيرٌ۔ بسم الله الرحمن الرحيم. والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا. إن الإنسان لربه لكنود، وإنه على ذلك لشهيد، وإنه لحب الخير لشديد. أفلا يعلم إذا بعثر ما في القبور وحصل ما في الصدور. إن ربهم بهم يومئذ لخبير. صدق الله العلي العظيم. ڈاکٹر صٲب، کٔرِو حظ تِلاوت تُہۍ تہِ۔ بسم الله الرحمن الرحيم. والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا. إن الإنسان لربه لكنود، وإنه على ذلك لشهيد، وإنه لحب الخير لشديد. أفلا يعلم إذا بعثر ما في القبور وحصل ما في الصدور. إن ربهم بهم يومئذ لخبير. جزاک اللہ، جزاک اللہ خیرا جزا۔ یِم حروفِ مستعصا چھِنہٕ حظ، خا، صاد، ظا، با، طا، قاف، ظا، یِم تھٲیزیو یاد، یِم چھِ ہمیشہِ پوٗرٕ گژھان۔ اَتھ منٛز چھِ بیٚیہِ زٕ، را تہٕ بیٚیہِ لام، مگر یِم چھِ ڈِپٮ۪نٛڈ زبرِ زیرِ پیش۔ اگر را پٮ۪ٹھ زبر آسہِ، را گژھِ پوٗرٕ، اگر زیر گژھِ باریٖک۔ اگر لام پٮ۪ٹھ زبر، لام گژھِ پوٗرٕ، اگر زیر آسہِ باریٖک۔ مگر یِم گژھن ہمیشہِ پوٗرٕ، اگر زبر تیٚلہِ گژھن پوٗرٕ، اگر زیر تیٚلہِ گژھن باریٖک۔ مگر یِم پٔتِم ستھ چھِنہٕ حظ، یِم چھِ ہمیشہِ گژھان پوٗرٕ، چاہے کیٛاہ تہِ یی، زبر یی، جزم یی، تشدیٖد، کینٛہہ تہِ یی، یِم چھِ ہمیشہِ گژھان یِم ستھ پوٗرٕ۔ یِمَن چھِ وَنان کٲشِر پٲٹھۍ خُص ضبطٍ قِز۔